ووٚن امام احمد رضا خان فاضل بریلی رحمت اللہ تعالیٰ علیہ، دوٚپُن، حرم کی زمین اور قدم رکھ کے چلنا، حرم کی زمین اور قدم رکھ کے، ارے سر کا موقع ہے او جانے والے۔ دوٚپُن، یہِ چھے نبی سٕنٛز سۄ سرزمیٖن، ییٚتہِ ترٛٲوزِ قدمِ مبارک تہِ پنُن بڑٕ سنبھٲلِتھ۔ زبٲنۍ ہٕنٛز چھنہٕ، قدمِ مبارک تہِ ترٛٲوزِ بڑٕ سنبھٲلِتھ۔ اگر وُچھُن چھُے نا قدم کِتھ پٲٹھۍ چھُ ترٛاوُن، تیٚلہِ پرٛژھزِ امام مالک رحمت اللہ علیہ۔ کٔمِس؟ دپان امام مالک رحمت اللہ علیہ، بہٕ اوسُس مدینس منٛز، مدینے میں رہ کے میں نے ایک ہی مرتبہ حج کیا۔ کٔژِ لٹہِ کوٚرُم؟ مےٚ دوٚپ، اے امام، ژےٚ چھُے مدینہ نزدیٖک، مکہ نزدیٖک، اَکُے حج کیٛازِ کوٚرُتھ؟ دوٚپُن، مدینے کے باہر میں مرنا نہیں چاہتا، مدینے کے باہر میں مرنا نہیں چاہتا۔ دپان امام مالک علیہ رحمہ جب تک مدینے میں تھا، تب تک میرے امام نے اپنے پاؤں میں چپل لگائی نہیں۔ أمِس آو وننہٕ، امام، وجہ؟ دوٚپُن، بہٕ لاگہٕ ہا چپٕنۍ۔ مےٚ دوٚپ، خبر میون کھۄر ما پیٚیہِ تتٮ۪تھ، ییٚتٮ۪تھ پیوٚمُت آسہِ جناب نبی تاجدارن ہُنٛد پاے مبارک۔ کھۄربان لٲگِتھ ما گژھٮ۪م بے ادبی، کھۄربان لٲگِتھ ما گژھٮ۪م گُستٲخی۔ اما أمۍ کوٚر اتھ چیٖزس تہِ میانہِ جوانا پرہیز، أمۍ کوٚر یِمن کتھن تہِ پرہیز، أمۍ کٔر پنٕنۍ آواز تہِ خاموش، أمۍ ووٚن نہٕ پننہِ آوازِ منٛز، بُلند آوازِ منٛز نبی تاجدارن ہٕنٛدِس دربارس منٛز کینٛہہ۔ یِم ٲسۍ نبی تاجدارن ہٕنٛدۍ تِم وفادار۔ یِہوٚے امام مالک چھُ اکہِ دۄہ پکان، اکہِ گلی کِنۍ درٛاو۔ فرماوان، ییٚلہِ گلی کِنۍ درٛاو، أمۍ تُل پنُن جامے مبارک، أمۍ دیُت اتھ دیوارس امہِ جامہٕ سۭتۍ پھش۔ أمۍ دیُت دیوارس جامہٕ سۭتۍ پھش۔ ییٚلہِ دیُتُن، امام مالک رحمت اللہ علیہ آو وننہٕ، اے امام، ژےٚ کیٛازِ دیُتُتھ جامہٕ سۭتۍ یتھ دیوارس پھش؟ دوٚپُن، مےٚ ہا گوٚو خیال، خبر کُنہِ دۄہ ما آسہِ ییٚمہِ گلی کِنۍ پوٚکمُت جناب نبی تاجدار، تٔمِس ما آسہِ جامے مبارک یتھ دیوارس سۭتۍ لوٚگمُت۔ مےٚ لوگ توے پنُن جامہٕ یتھ دیوارس سۭتۍ۔ امام مالکس ؤتھۍ پنٕنۍ یار، پنٕنۍ طالب علم، پنٕنۍ مُریٖد۔ اے امام، سوز وۄنۍ دۄے۔ اسہِ حض چھُ پوٚرمُت، ییٚلہِ نبی اوس علیہ السلام وتہِ پکان، تِم چھِ ٲسمٕتۍ جامے مبارک وٹان، تِمن کیُن جامہٕ کتہِ لگہِ ہا دیوارس؟ دوٚپنکھ، یارو، اگر نہٕ جامہٕ لوٚگمُت تہِ آسٮ۪س، خبر تمہِ جامُک ہوا ما آسہِ دیوارس آمُت۔ یِم ؤتھِس واپس، حضور، اسہِ چھُ پوٚرمُت، ییٚلہِ نبی تاجدار وتہِ چھِ ٲسمٕتۍ پکان، تِم چھِ ٲسمٕتۍ قدمِ مبارک واریاہ سلو تراوان، واریاہ آہستہٕ تراوان۔ یہِ کتہِ چھُ ممکن ہوا یی ہا تٔمۍ سُنٛد اتھ دیوارس؟ دوٚپنکھ، یارو، اگر نہٕ ہوا تہِ لوٚگمُت آسٮ۪س، خبر نبی تاجدارن ما آسہِ دیوارس کُن نظر ترٲومٕژ۔ یِم ؤتھِس واپس، حضور، اسہِ چھُ پوٚرمُت، ییٚلہِ نبی چھِ ٲسمٕتۍ وتہِ پکان صلی اللہ علیہ وسلم، تِم چھِ ٲسمٕتۍ پنٕنۍ چشمانہِ مبارک بۄن کُن تراوان۔ یہِ کتہِ چھُ ممکن حضورن آسہِ دیوارس کُن وُچھمُت؟ یہِ ووٚتھُکھ واپس، میانیو یارو، اگر نہٕ جامہٕ تہِ لوٚگمُت آسٮ۪س، اگر نہٕ ہوا تہِ لوٚگمُت آسٮ۪س، اگر نہٕ حضورو اتھ دیوارس کُن وُچھمُت تہِ آسہِ، مگر اتنا تو ضرور ہوگا، اس دیوار نے میرے نبی کو دیکھا ہوگا۔ أمۍ دیوارن آسہِ وُچھمُت میٲنِس رسول تاجدارس کُن۔ ہتا یہِ دیوار کوتاہ خوش نصیب، اگر أمۍ نبی تاجدار وُچھمُت آسہِ۔ توے ہا چھُس پنُن جامہٕ تُلان، اتھ دیوارس امہِ جامہٕ سۭتۍ پھش دِوان۔ اے وقتہٕ کیو میانیو جوانو، میانیو عزیزو، یہِ چھُ محبت جناب محمد رسول اللہ سۭتۍ، یہِ چھُ تعلق جناب نبی پاک علیہ السلام سۭتۍ۔ اوے کوٚر علمدارن بیان، دوٚپُن، لالچ کد ڈُنگل زانے، پُشکیو زانے، سوٚتہِ پٮ۪ٹھ واتھ شمہٕچ قدر۔ پونٛپُر زانے، مۄچھ کیو زانے، پونٛپُر نگاہ۔ ہتا میانہِ جوان، میانہِ عزیز، یار چھُ نبی تاجدار علیہ السلامس وضو کرنہٕ وِزِ آب تراوان۔ ناو چھُس ربیع بن کعب۔ ناو چھُس صحابی، صحابی رسول۔ ییٚمہِ ساتہٕ نبی پاکس چھُ اوسمُت وضو آسان بناوُن، یہِ چھُ اوسمُت یکدم أتی یِوان تہٕ آب تراوان نبی تاجدار علیہ السلام۔ حضور علیہ السلام اوسُس ونان، اے میانہِ یارٕ، نیر گژھ گرٕ وۄنۍ، کینٛہہ چھُنہٕ پرواے۔ ربیع دپان، ییٚلہِ بہٕ أنٛدرٕ نٮ۪بر اوسُس نیران، بہٕ اوسُس نہٕ گرٕ گژھان کینٛہہ، نیٚبرٕ کنہِ اوسُس بیٚہوان حضوٗرن ہٕنٛدِس دروازس پٮ۪ٹھ۔ یام ٹایم اوس واتان، بہٕ اوسُس یکدم حٲضِر گژھان۔ اکہِ دۄہ ووٚننم نبی تاجدارن، اے میانہِ یارٕ، ژٕ کِتھ پٲٹھۍ چھُکھ یوٗت جلدی واتان؟ دوٚپنس، تاجدار، بہٕ نَے گرے چھُس گژھان۔ بہٕ نہ حض چھُس نہٕ، بہٕ چھُس أنٛدرٕ نٮ۪بر نیران، نیٚبرٕ کنہِ چھُسے دروازس پٮ۪ٹھ بیٚہوان، یا رسول۔ دوٚپنس، گرٕ کیٛازِ چھُکھ نہٕ گژھان؟ دوٚپنس، مےٚ نہ حض چھُنہٕ ژےٚ بغٲر قرارے لگان، یا رسول اللہ۔ مےٚ نہ حض چھُنہٕ ژےٚ بغٲر دِلٕے لگان، یا رسول اللہ۔ مےٚ نہ حض چھُنہٕ ژےٚ بغٲر سکوٗنٕے، میانہِ محبوب علیہ السلام۔ ییٚلہِ حضوٗرن سۭتۍ کٲنٛسہِ محبت چھُنہ گژھان، یہِ کتہِ روزِ بے نمٲز؟ یہِ کتہِ بنہِ اپُز ونن وول؟ یہِ کتہِ بنہِ میانہِ جوانا شِزار گِنٛدن وول، شراب چنہٕ وول؟ آ، اتھا ووٚن عاشقن، دوٚپنس، شمع کوو دوٚدُکھ ژٕے محبت ونتم کُہُنٛد چھُے اوٚش تراوان، داری ژےٚ کیٛاہ گوٚے ودنس بٲے لجیو پونٛپرِو کٔرِتھ شمعس کتھ پان زولُتھ ژےٚ یارس پتھ برونٛٹھٕے رٔٹِتھ عشقنی وتھ دزنس۔ مکرمی سامعین، اللہ تعالیٰ ہس کُن چھُ لاکھ لاکھ شکر تہٕ ثنا، أمۍ پاک ذات خداین اسہِ بیٚیہِ اکہِ لٹہِ یتھ جمعہ کِس موقعس پٮ۪ٹھ جمع گژھنُک توفیق عطا کوٚر۔ اور پانہٕ ؤنۍ دیُتُن اسہِ ملاقات کرنُک توفیق یتھ تُہنٛزِ جامع مسجدِ اندر۔ از سپدیو تۄہہِ سۭتۍ ملاقات بذریعہ نگران آل جموں و کشمیر صوت الاولیاء ڈسٹرکٹ پلوامہ، بیٚیہِ انتظامی کمیٹی ہٕنٛدِ طرفہٕ تہٕ بیٚیہِ پننٮ۪ن زِٹھٮ۪ن ہٕنٛدِ طرفہٕ سپدیو مےٚ حکم تہٕ بہٕ آس حکمس تعمیل کرنہِ تُہنٛدِس خدمتس منٛز، ورنہ چھُو تۄہہِ اکھ عالم دین، بہترین مرکزی ادارے صوت الاولیاءُک جمعہٕکۍ فرٲیض انجام دِوان، تہٕ مےٚ ناچیز سٕنٛز چھنہٕ ییٚتٮ۪تھ ضروٗرت کینٛہہ، لیکن یہِ چھُ تُہُنٛد محبت، تُہُنٛد لول، تُہُنٛد عشق، ییٚمۍ چیٖزن بہٕ یوٚتَتھ واتنوونس۔ بہٕ تہِ کرٕ کینٛہہ گُزٲرِشات، انشاءاللہ، تُہنٛدِس خدمتس منٛز عرض داشت، أسۍ سپدو رخصت۔ حمد و ثنا پتہٕ ٲسِن لاتعداد درود جناب حضرت رسول کریم صلی اللہ علیہ وآلہ وصحبہ وسلمن پٮ۪ٹھ، یِہنٛدِس محبتس، عشقس تہٕ لولس منٛز تُہۍ تہٕ بہٕ ییٚتٮ۪تھ جمع سپدے۔ عام دۄہن منٛز یُس أسۍ درود چھِ پران، یہِ درود چھُ واتناونہٕ یِوان در دربارِ جناب محمد۔ اتھ چھِ فرشتہٕ لٔگِتھ آسان تہٕ یہِ درود چھُ یِوان واتناونہٕ۔ لیکن ییٚلہِ یومِ جمعہ چھُ واتان، حضورو فرمو، امہِ دۄہ یُس مےٚ پٮ۪ٹھ درود چھُ پران، یہ مجھ تک بھیجا نہیں جاتا ہے، بلکہ میں اس کو خود سنتا ہوں۔ بلکہ بہٕ چھُس جمعہ دۄہ پننِس أمِس اُمتی سُنٛد درود پانے بوزان۔ درود کُس تہِ ٲسۍتن، یُس ژےٚ یاد آسہِ۔ درود گژھن کثرت سان پرنہٕ یِنۍ جناب نبی تاجدارس۔ درودو سۭتۍ چھُ دل گژھان نرم۔ درودو سۭتۍ چھُ دل گژھان نرم۔ درودو سۭتۍ چھُ، ماشاء اللہ، اللہ تعالیٰ کٔرنس قبول۔ میٲنۍ عزیز، اللہ تعالیٰ تھٲینس سلامت، خوش تھٲینس آباد۔ جزاک اللہ، ماشاء اللہ، قبول۔ نعرہ تکبیر! نعرہ رسالت! نعرہ صوت الاولیاء! نعرہ غوثیہ! جزاک اللہ، الحمدللہ، اللہ تعالیٰ کٔرِن یِمن یہِ قبول، یہِ لول، پروردگار تھٲینکھ سلامت۔ تہٕ بہرحال، بہٕ اوسُس عرض کران، درودو سۭتۍ چھُ دل کیٛاہ گژھان؟ نرم۔ جتنا درود آپ پڑھو گے، دوٚیِم، یۄس تہِ پریشٲنی آسہِ، یِم تہِ دٲدۍ آسن، یِم تہِ غم آسن، یِم تہِ پریشٲنی آسن، آقا پہ درود پڑھو، وہ بیماریاں دور ہوتی جائے۔ عٲرفو ژھونٛڈ نہٕ خۄدا کینٛہہ۔ عٲرفو، تِمو کُس ژھونٛڈ؟ تِمو ژھونٛڈ نبی۔ ییٚمۍ تٔمِس ووٚن خۄدا چھُ۔ اَسہِ کیٛاہ ووٚن خۄدا چھُ؟ نبی تاجدار، یُس اَسہِ وَتھ وَنہِ، ہتہٕ حظ پھلٲنی چھُ، أسۍ چھِ گۄڈٕ تٔمسٕے کران زارٕ پار، ییٚمۍ اَسہِ ووٚن۔ چھُنہٕ حظ؟ گۄڈٕ چھِ تٔمسٕے أسۍ وَنان، تَلہٕ حظ ہے، مےٚ کر اَتھ منٛز کیٛاہ سُفٲرِش، مےٚ واتناو اوٚتام۔ ییٚلہِ ژٕ نبی تاجدار علیہ السلامن ہُنٛد دامان رٹکھ، خدا تک تم خود پہنچ جاؤ گے۔ اتھ ووٚن علامہ اقبال علیہ رحمان، دوٚپُن، کی محمد سے وفا تو نے تو ہم تیرے ہیں۔ ہاں، کی محمد سے ہم تیرے ہیں، یہ جہاں چیز ہے کیا، لوح و قلم تیرے ہیں۔ اگر کرنی ہے جہانگیری محمد کی غلامی کر۔ اگر ژےٚ کرٕنۍ چھے کٲنٛسہِ ہٕنٛدِس دروازس پٮ۪ٹھ کیٛاہ؟ غلٲمی، چوکیدٲری، تیٚلہِ کر در دربارِ جناب محمد رسول اللہ۔ عرب کا تاج سر پر رکھ، عرب کا تاج، شہنشاہ عجم ہو جا۔ اے وقت کیو جوانو، زان کٔرِو جناب نبی تاجدار۔ تعلق بڑٲیِو جناب رسول کریمس سۭتۍ، محبت بڑٲیِو حضور علیہ السلامس سۭتۍ۔ ییٚلہِ تاجدارس سۭتۍ محبت گژھِ، محبت گژھِ پانے خدایس۔ کیازِ؟ تِمو لوٗکو ونے، ومن الناس من یقول آمنا باللہ۔ تِمو دوٚپ، اسہِ حظ اوٚن ایمان کس پٮ۪ٹھ؟ خدایس پٮ۪ٹھ۔ بیٚیہِ اوٚن ایمان ٲخرت کِس دۄہس پٮ۪ٹھ۔ ییٚلہِ تِمو خدا تہِ مون، ٲخرتُک دۄہ تہِ مون، رب گژھِ ہا وۄنۍ یِمن ونُن، یِمے چھِ ایمان وٲلۍ۔ گژھِ ہا نا ونُن؟ مگر اللہ تعالیٰ چھُ فرماوان، میانہِ نبی، وما هم بمؤمنین، یِم چھِی نہٕ مومنٕے۔ مےٚ دوٚپ، مولا، راز کیا ہے؟ اگر یِم ونان چھِ، اسہِ مون خدا، اہن حظ، ژٕے چھُکھ مانُن، بیٚیہِ کُس چھُ مانُن؟ اگر یِمو مون ٲخرتُک خدا مون اسہِ، ٲخرتُک دۄہ مون اسہِ، اگر یِم چیٖز ایٚکسیٚپٹ کران چھِ، تیٚلہِ کیازِ چھِنہٕ یِم مومن؟ دوٚپُن، یہ مومن ہے ہی نہیں۔ مولا، کیوں؟ اللہ تعالیٰ فرماوان، فی قلوبہم مرض، ان کے دلوں میں مرض ہے۔ ان کے دلوں میں مرض۔ کمیُک چھُ یِمن؟ یِمن چھُنہٕ دود کہِ اللہ تعالیٰ چھُنہٕ کینٛہہ، نہ، یِمن چھُ دود، یہِ کیازِ چھُ نبی؟ دود کٔمۍ سُنٛد چھُ یِمن؟ دپ نبی تاجدار علیہ السلام، حضور علیہ السلام، بغض چھُ یِمن أمۍ سُنٛدُے۔ ہُمِس چھِ ونان أسۍ حظ مانوتھ۔ ہُمِس چھِ ونان، ہُمِس چھِ دپان، اسہِ حظ مونُو ٲخرتُک دۄہ تہِ، مرنہٕ پتہٕ زندٕ گژھُن تہِ مون، قبر تہِ مٲنۍ، ٲخرتُک دۄہ تہِ مون، قیامت تہِ مٲنۍ۔ ژٕ حظ مانوتھ۔ مگر ہُمِس سۭتۍ چھُ یِمن کیٛاہ؟ عداوت، بغض، حسد۔ رب دپان، یۄس بُنیادی ایمان چھُ، تۄہہِ چھُو نہٕ تٔمۍ سٕے سۭتۍ محبت۔ یۄس ایمانٕچ بُنیاد چھِ، أمۍ سٕے سۭتۍ چھُو نہٕ تۄہہِ کیٛاہ؟ ایمانٕچ بُنیاد چھِ جناب محمد۔ تۄہہِ چھُو گۄڈٕ محبت کرُن میٲنِس تاجدارس سۭتۍ۔ خدا ونن وٲلۍ وٕچھوُکھ تُہۍ واریاہ۔ ہے، أسۍ چھِ خداے مانان۔ خدا ونن وٲلۍ وٕچھوُکھ واریاہ تُہۍ۔ مگر نبی کہنے والے آپ سبھوں کو نہیں دیکھو گے۔ اوے ووٚن امام احمد رضا خان فاضل بریلی رحمت اللہ تعالی علیہ، دوٚپُن، حرم کی زمین اور قدم رکھ کے چلنا، حرم کی زمین اور قدم رکھ کے، ارے سر کا موقع ہے او جانے والے۔ دوٚپُن، یہِ چھے نبی سٕنٛز سۄ سرزمیٖن، ییٚتہِ ترٛٲوزِ قدمِ مبارک تہِ پنُن بڑٕ سنبھٲلِتھ۔ زبٲنہِ ہٕنٛز چھنہٕ، قدمِ مبارک تہِ ترٛٲوزِ بڑٕ سنبھٲلِتھ۔ اگر وُچھُن چھُے نا قدم کِتھ پٲٹھۍ چھُ ترٛاوُن، تیٚلہِ پرٛژھزِ امام مالک رحمت اللہ علیہ۔ کٔمِس؟ دپان امام مالک رحمت اللہ علیہ، بہٕ اوسُس مدینس منٛز، مدینے میں رہ کے میں نے ایک ہی مرتبہ حج کیا۔ کٔژِ لٹہِ کوٚرُکھ؟ مےٚ دوٚپ، اے امام، ژےٚ چھُے مدینہ نزدیٖک، مکہ نزدیٖک، اَکُے حج کیٛازِ کوٚرُتھ؟ دوٚپُن، مدینے کے باہر میں مرنا نہیں چاہتا، مدینے کے باہر میں مرنا نہیں چاہتا۔ دپان امام مالک علیہ رحمہ جب تک مدینے میں تھا، تب تک میرے امام نے اپنے پاؤں میں چپل لگائی نہیں۔ أمِس آو وننہٕ، امام، وجہ؟ دوٚپُن، بہٕ لاگہٕ ہا چپٕنۍ۔ مےٚ دوٚپ، خبر میون کھۄر ما پیٚیہِ تتٮ۪تھ، ییٚتٮ۪تھ پیوٚمُت آسہِ جناب نبی تاجدارن ہُنٛد پاے مبارک۔ کھۄربان لٲگِتھ ما گژھٮ۪م بے ادبی، کھۄربان لٲگِتھ ما گژھٮ۪م گُستٲخی۔ اما أمۍ کوٚر اتھ چیٖزس تہِ میانہِ جوانا پرہیز، أمۍ کوٚر یِمن کتھن تہِ پرہیز، أمۍ کٔر پنٕنۍ آواز تہِ خاموش، أمۍ ووٚن نہٕ پننہِ آوازِ منٛز، بُلند آوازِ منٛز نبی تاجدارن ہٕنٛدِس دربارس منٛز کینٛہہ۔ یِم ٲسۍ نبی تاجدارن ہٕنٛدۍ تِم وفادار۔ یِہوٚے امام مالک چھُ اکہِ دۄہ پکان، اکہِ گلی کِنۍ درٛاو۔ فرماوان، ییٚلہِ گلی کِنۍ درٛاو، أمۍ تُل پنُن جامہ مبارک، أمۍ دیُت اتھ دیوارس امہِ جامہٕ سۭتۍ پھش۔ أمۍ دیُت دیوارس جامہٕ سۭتۍ پھش۔ ییٚلہِ دیُتُن، امام مالک رحمت اللہ علیہ آو وننہٕ، اے امام، ژےٚ کیٛازِ دیُتُتھ جامہٕ سۭتۍ یتھ دیوارس پھش؟ دپان، مےٚ ہا گوٚو خیال، خبر کُنہِ دۄہ ما آسہِ ییٚمہِ گلی کِنۍ پوٚکمُت جناب نبی تاجدار، تٔمِس ما آسہِ جامہ مبارک یتھ دیوارس سۭتۍ لوٚگمُت۔ مےٚ لوگ توے پنُن جامہٕ یتھ دیوارس سۭتۍ۔ امام مالکس ؤتھۍ پنٕنۍ یار، پنٕنۍ طالب علم، پنٕنۍ مُریٖد۔ اے امام، سوز وۄنۍ دۄے۔ اسہِ حض چھُ پوٚرمُت، ییٚلہِ نبی اوس علیہ السلام وتہِ پکان، تِم چھِ ٲسمٕتۍ جامہ مبارک وٹان، تِمن کُن جامہٕ کتہِ لگہِ ہا دیوارس؟ دوٚپنکھ، یارو، اگر نہٕ جامہٕ لوٚگمُت تہِ آسٮ۪س، خبر تمہِ جامُک ہوا ما آسہِ دیوارس آمُت۔ یِم ؤتھِس واپس، حضور، اسہِ چھُ پوٚرمُت، ییٚلہِ نبی تاجدار وتہِ چھِ ٲسمٕتۍ پکان، تِم چھِ ٲسمٕتۍ قدمِ مبارک واریاہ سلو تراوان، واریاہ آہستہٕ تراوان۔ یہِ کتہِ چھُ ممکن ہوا یی ہا تٔمۍ سُنٛد اتھ دیوارس؟ دوٚپنکھ، یارو، اگر نہٕ ہوا تہِ لوٚگمُت آسٮ۪س، خبر نبی تاجدارن ما آسہِ دیوارس کُن نظر ترٲومٕژ۔ یِم ؤتھِس واپس، حضور، اسہِ چھُ پوٚرمُت، ییٚلہِ نبی چھِ ٲسمٕتۍ وتہِ پکان صلی اللہ علیہ وسلم، تِم چھِ ٲسمٕتۍ پنٕنۍ چشمانہِ مبارک بۄن کُن تراوان۔ یہِ کتہِ چھُ ممکن حضورن آسہِ دیوارس کُن وُچھمُت؟ یہِ ووٚتھُکھ واپس، میانیو یارو، اگر نہٕ جامہٕ تہِ لوٚگمُت آسٮ۪س، اگر نہٕ ہوا تہِ لوٚگمُت آسٮ۪س، اگر نہٕ حضورو اتھ دیوارس کُن وُچھمُت تہِ آسہِ، مگر اتنا تو ضرور ہوگا، اس دیوار نے میرے نبی کو دیکھا ہوگا۔ أمۍ دیوارن آسہِ وُچھمُت میٲنِس رسول تاجدارس کُن۔ ہتا یہِ دیوار کوتاہ خوش نصیب، اگر أمۍ نبی تاجدار وُچھمُت آسہِ۔ توے ہا چھُس پنُن جامہٕ تُلان، اتھ دیوارس امہِ جامہٕ سۭتۍ پھش دِوان۔ اے وقتہٕ کیو میانیو جوانو، میانیو عزیزو، یہِ چھُ محبت جناب محمد رسول اللہ سۭتۍ، یہِ چھُ تعلق جناب نبی پاک علیہ السلام سۭتۍ۔ اوے کوٚر علمدارن بیان، دوٚپُن، لالچ کدٕ ڈُنگل زانہِ، پُشکیو زانہِ، سوٚتہِ پٮ۪ٹھ واتھ، شمہٕچ قدر پوپُر زانہِ، مُشکیو زانہِ، پوپُر نگاہ۔ ہتا میانہِ جوان، میانہِ صدیق، یار چھُ نبی تاجدار علیہ السلامس وضو کرنہٕ وِزِ آب تراوان، ناو چھُس ربیع بن کعب۔ ناو چھُس صحابی، صحابی رسول۔ ییٚمہِ ساتہٕ نبی پاکس چھُ اوسمُت وضو آسان بناوُن، یہِ چھُ اوسمُت یکدم أتی یِوان تہٕ آب تراوان نبی تاجدار علیہ السلام۔ حضور علیہ السلام اوسُس ونان، اے میانہِ یارٕ نیر گژھ گرٕ وۄنۍ، کینٛہہ چھُنہٕ پرواے۔ ربیع دپان، ییٚلہِ بہٕ أنٛدرٕ نٮ۪بر اوسُس نیران، بہٕ اوسُس نہٕ گرٕ گژھان کینٛہہ، نیٚبرٕ کنہِ اوسُس بیٚہوان حضوٗرن ہٕنٛدِس دروازس پٮ۪ٹھ۔ یام ٹایم اوس واتان، بہٕ اوسُس یکدم حٲضِر گژھان۔ اکہِ دۄہ ووٚننم نبی تاجدارن، اے میانہِ یارٕ، ژٕ کِتھ پٲٹھۍ چھُکھ یوٗت جلدی واتان؟ دوٚپنس، تاجدار، بہٕ نہٕ ہے گرے چھُس گژھان۔ بہٕ نہ حض چھُس نہٕ، بہٕ چھُس أنٛدرٕ نٮ۪بر نیران، نیٚبرٕ کنہِ چھُسے دروازس پٮ۪ٹھ بیٚہوان، یا رسول۔ دوٚپنس، گرٕ کیٛازِ چھُکھ نہٕ گژھان؟ دوٚپنس، مےٚ نہ حض چھُنہٕ ژےٚ بغٲر قرارے لگان، یا رسول اللہ۔ مےٚ نہ حض چھُنہٕ ژےٚ بغٲر دِلے لگان، یا رسول اللہ۔ مےٚ نہ حض چھُنہٕ ژےٚ بغٲر سکوٗنٕے، میانہِ محبوب علیہ السلام۔ ییٚلہِ حضوٗرن سۭتۍ کٲنٛسہِ محبت چھُنہ گژھان، یہِ کتہِ روزِ بے نمٲز؟ یہِ کتہِ بنہِ اپُز ونن وول؟ یہِ کتہِ بنہِ میانہِ جوانا شِزار گِنٛدن وول، شراب چٮ۪نہٕ وول؟ آ، اتھا ووٚن عاشقن، دوٚپنس، شمع کَوو دوٚدُکھ ژٕے محبت ونتم کُہُنٛد چھُے اوٚش تراوان، دارِ ژےٚ کیٛاہ گوٚے ودنس بٲے لجیو پونپریو کٔرِتھ شمس کتھ پان زولُتھ ژےٚ یارس پتھ برونٛٹھٕے رٔٹِتھ عشقنی وتھ دزنس۔ عاشق سُے گوٚو یُس عشق نار دزِ سۄن زن۔ عشقُن دود یس وٲنِج سنہِ سُے ادٕ واتی لامکان۔ یِمو یارو کوٚر محبت کٔمِس سۭتۍ؟ نبی تاجدارس سۭتۍ۔ عٲرفو ژھونٛڈ کُس؟ ییٚلہِ یہِ میوٗل تہٕ سُہ میوٗل پانے۔ رب فرمان، من یطیع الرسول فقد اطاع اللہ، ییٚمۍ میٲنِس تاجدار سٕنٛز کٔر اطاعت، فرمان بردٲری، ییٚمۍ میٲنِس نبی پاک سٕنٛز کیٛاہ کٔر؟ تٔمی کٔر اطاعت کٔمۍ سٕنٛز؟ نبی پاک علیہ الصلوۃ والسلام چھُ اَکہِ دۄہ پرناوان نماز۔ کیٛاہ چھُ پرناوان؟ ظہر کِنہٕ عصر، یُتھُے نماز پرنٲو نبی پاک، أمۍ پرِ زٕے رکعت۔ کٔژ؟ پٔتۍ کِنۍ ابو بکر صدیق، پٔتۍ کِنۍ علی المرتضیٰ، پٔتۍ کِنۍ فاروق اعظم، پٔتۍ کِنۍ یار۔ اَتہِ اوس اکھ صحابی اکھ، دوٚپنس، ٹاٹھۍ نبی، نہ حض، أزکہِ پٮ۪ٹھ چھِ زٕے رکعت پرنہِ۔ أزکہِ پٮ۪ٹھ چھا؟ دوٚپنس، کیٛاہ دٔلیٖل؟ دوٚپُس، ٹاٹھۍ نبی، مےٚ باسیو زٕے رکعت پرِ اَسہِ۔ حضوٗرو فرموو ابو بکرس، تی حض ابو بکر زٕے پریا؟ دوٚپُن، میانہِ نبی، مےٚ نہ حض پَیی۔ فاروق اعظم زٕے پریا؟ آقا، مےٚ نہ حض خبرٕے۔ علی زٕے پریا؟ دوٚپنس، تاجدار، مےٚ نہ حض پَیی۔ بہٕ اوسُس نمازِ سۭتۍ، یا رسول اللہ۔ بہٕ چٲنِس دیٖدارس اوسُس، یا رسول اللہ۔ اَسہِ کتہِ چھِ پتہ زٕے چھا، ژور چھا، 10 چھا، کٔژ چھا، اَسہِ نہ حض چھِ خبر، یا رسول اللہ۔ نبی تاجدارن کوٚر منٛز قرار، دوٚپنکھ، ؤتھِو بیٚیہِ زٕ رکعت پٔرِو۔ یہِ نہٕ کینٛہہ نماز پرو نَیہِ، نہ، ؤتھِو۔ اگر نمازِ منٛز کلام گوٚو مۄکلے، أمِس چھِ نمازٕے نٔو پرٕنۍ۔ لیکن تاجدار سُنٛد انداز وٕچھ، آقا کی محبت دیکھو، اللہ کا کرم دیکھو، رب کیٛاہ کوتاہ محبت چھُ کران تاجدارس سۭتۍ۔ یہِ نہٕ کینٛہہ نَیہِ پرو وۄنۍ نماز، کلام کٔرِتھ، گفتار کٔرِتھ، یارن سۭتۍ کلام تہِ کٔرِتھ۔ دوٚپنکھ، ؤتھِو بیٚیہِ زٕ رکعت پرو۔ زٕ پرٮ۪کھ بیٚیہِ، دوٚپنکھ، اب نماز مکمل ہو گئی ہے۔ اے میانیو جوانو، صحابہ ٲسۍ تہٕ یہِ تہِ کران گوارا ونُن کینٛہہ۔ تاجدار زٕے حض پرِ تہٕ زٕ گٔے فوت۔ لیکن نانا یِمو دوٚپ، اور اَسہِ چھَنہٕ خبرے۔ دوٚپُکھ، اگر تاجدار ناراض گوٚو، خبر ناراض ما گژھِ ذاتِ پاکہِ حضرتِ۔ اگر یہِ رٲضۍ گوٚو، رٲضۍ گوٚو پانے ذاتِ ذوالجلال حضرتِ۔ اللہ اے بلبل شیدا جانے بکن، تٔسۍ سۭتۍ کرو سودا یُس کرِ۔ توے ونُن لولہٕ چانہِ چھُس بہٕ بے لوی تدید دی تدی۔ لولہٕ چانہِ چھُس بہٕ اوے تدی۔ لولہٕ چانہِ۔ اوے تدیدن دیتا۔ خستہٕ گوٚمُت زُو میون ژےٚ پیارِ پیارِ۔ خستہٕ گوٚمُت زُو میون ژےٚ پیارِ پیارِ۔ گوٚم زوروا چون ما۔ لوگوم زور وار چون۔ اوے تدیدن دی تدی۔ لولہٕ چانہِ چھُس بہٕ بے۔ اوے تدیدن۔ تو میانیو عزیزو، میانیو جوانو، میانیو بزرگو، اسہِ پزِ محبت کرُن دُنیاہس منٛز ساروی کھۄتہٕ زیادٕ کٔمِس سۭتۍ؟ ییٚلہِ محبت حضوٗرن سۭتۍ گژھِ، نماز گُزار تہِ بنو پانے، با حیا تہِ بنو پانے، با کردار تہِ بنو پانے۔ أسۍ چھِ ونان، اسہِ چھُ تاجدارس سۭتۍ محبت، مگر کمہِ سۭتۍ؟ جب فجر کا ٹائم ہوتا ہے تو سارے اپنے بستروں میں پڑے ہوئے ہوتے ہیں۔ حضور فرمو، یُس ونہِ مےٚ چھُ تاجدارس سۭتۍ محبت، پتہٕ پرِ نہٕ نمازِ فجر باجماعت کینٛہہ، اگر دُنیاہس منٛز اپزیور انسان چھُ وُچھُن تو اسی کو دیکھنا۔ اگر ساروی کھۄتہٕ بوٚڑ اپزیور انسان چھُ، سُہ کُس چھُ؟ سُہ چھُ یِہوٚے ییٚمۍ دعویٰ کوٚر، مےٚ چھُ تاجدارس سۭتۍ محبت، مگر نماز پرنہِ درٛاو نہٕ۔ حضرت سیدنا صدیق اکبر، کوتاہ بوٚڑ ناو چھُ یہِ، چھُنہٕ حض؟ کوتاہ بوٚڑ سٹیٹس چھُ یہِ، واریاہ بوٚڑ سٹیٹس۔ اتھ سٹیٹس برابر چھُنہٕ۔ لیکن یہِ نیران اکہِ دۄہ نٮ۪بر باغس کُن، خضر باغس کُن۔ ییٚلہِ خضر باغس کُن چھُ نیران، اتہِ ترٲوٕن کُلِس پٮ۪ٹھ نظر، جانور وُچھُن کھٮ۪وان پھل۔ کیٛاہ وُچھُن؟ کُس؟ ییٚلہِ جانورس کُن نظر ترٲوٕن، یہِ وُچھُن پھل کھٮ۪وان، کرٛٮ۪کھ ژٔجِس نیٖرِتھ۔ دوٚپُن، واے میانہِ خۄدایہِ، یہِ پھل آسہٕ ہا بٕے، مےٚ کھیٚیہِ ہا جانور، قیامت کہِ دۄہ آسہِ ہم نہٕ حسابٕے۔ یہِ چھُ ونان سُہ ابو بکر صدیق رضی اللہ عنہ، ییٚمِس تاجدارن فرمو، اے ابو بکر، سارنٕے ہُنٛد احسان وول مےٚ نکھٕ، مگر چون والہِ قیامت کہِ دۄہ پانے پروردگار۔ مقام کیٛاہ چھُس؟ مرتب کیٛاہ چھُس؟ ییٚلہِ فاروق اعظمن ذمہٕ دٲری رٔٹ خلافتٕچ، امہِ پتہٕ آیس یار، امیر المومنین، سوتے نہیں ہو؟ دوٚپنس، سویا کرتا تھا، لیکن جب سے نبی کی ذمہ داری کندھوں پہ لے لی، تب سے سونا بھی چھوڑ دیا۔ تن چھُم ترومُت کیٛاہ؟ آرام تہِ، نِندٕر تہِ، شۄنٛگُن تہِ، تنہٕ چھُس نہٕ شۄنٛگان کینٛہہ۔ اَکہِ دۄہ تُلُن پنُن غلام سۭتۍ، دوٚپنس، "ول آز دِمو یپٲرۍ نظر۔" دۄہس اوس کران لُکن ہٕنٛز خدمت، بیٚیہِ اوس کران عبادت پروردگار سٕنٛز۔ راتھ ییٚلہِ واتان اوس، اتہِ اوس نہٕ شۄنٛگان، اتہِ اوس نہٕ آرام کران کینٛہہ۔ اَکہِ دۄہ درٛاو، دوٚپنس، "ول آز نیرو یپٲرۍ۔" مگر راتھ کیُتھ ییٚلہِ نیران ٲسۍ امیر المومنین، یِم ٲسۍ بُتھِس تھاوان، رویس تھاوان پردٕ، تاکہِ مےٚ گوٚژھ نہٕ پرٛزناوُن کانٛہہ، مےٚ گوٚژھ نہٕ پہچانُن کانٛہہ۔ امیر المومنین ییٚلہِ نیران، اَکہِ دۄہ درٛاے، پکان پکان وٲتۍ، اَتہِ گٔے بچن ہٕنٛز آواز، یِم بچہِ وٕچھِن ودان۔ بچہِ وٕچھِن ودان، واریاہ زارو قطار وٕچھِن یِم اوٚش ترٛاوان۔ اپٲرۍ ییٚلہِ نظر گٔے، امیر المومنین ووت نزدیٖک، أمِس ماجہِ ووٚنُن، أمِس خاتوٗنہِ ووٚنُن، "اے خاتون، آپ ان بچوں کو کیوں نہیں سلاتی ہو، کھانا کیوں نہیں دیتی ہو؟ ان کو کچھ تناول کراؤ تاکہ انہیں آرام آ جائے۔" یِم شۄنٛگن، اے خاتون۔ یہِ خاتون ؤژھٕس، دوٚپنس، جوانو، دِمہاکھ تیٚلہِ، ییٚلہِ یتھ منٛز کینٛہہ تیار آسہِ ہا گژھان۔ تیٚلہِ کتھ چیٖزس چھکھ پاکھ دِوان؟ تیٚلہِ کیٛاہ چیٖز چھکھ گرٛکناوان؟ أمۍ خاتوٗن تُل ڈَکھنہٕ تھوٚد، اتہِ وٕچھن کنہِ انِمژ، یِمن کنٮ۪ن موج دِوان پاکھ۔ دوٚپنس، از گٔے زٕ دۄہ میانٮ۪ن بچن امی آیہِ شۄنٛگان۔ ترٛیٚیِمہِ دۄہ چھُ یِمن، یِمن چھُنہٕ وۄنۍ آرامٕے یِوان۔ یِمن باسیو موج چھِ اَسہِ سۭتۍ مذاق کران، یِمن باسیو موج چھِ اَسہِ سۭتۍ ٹھٹھٕ کران۔ ماجہِ ووٚتھ چشمو اوٚش، دوٚپُن، قیامت کہِ دۄہ گژھٕ بہٕ فاروق اعظمس کھڑا، نبی تاجدارس برونٛٹھ کنہِ۔ بہٕ دپس، تاجدار، یہِ حض چھُے فاروق اعظم، ژےٚ پتہٕ نہ حض اوسُے اَسہِ یہِ غریٖبن واتان، ژےٚ پتہٕ نہ حض اوسُے یہِ غریٖبن ہُنٛد گُزار تھاوان، نظر گُزر تھاوان، یا رسول اللہ۔ دوٚپُن، بہٕ گژھٕ امیر المومنینس قیامت کہِ دۄہ کھڑا۔ فاروق اعظمن ییٚلہِ یہِ بوٗز، أمِس ژٔج پایے مبارکو تل میٚژٕے نیٖرِتھ۔ أمۍ دوٚپ، اللہ، وۄنۍ کیٛاہ بنہِ؟ یہِ گوٚو، یہِ لاریو بیت المال۔ اتہِ ییٚلہِ آو، جَو اوٚنُن، یہِ تُلُن پننٮ۪ن شانے مبارکن پٮ۪ٹھ، یہِ واتنووُن أمِس ماجہِ نزدیٖک۔ أمِس اوس غلام پنُن سۭتۍ، دوٚپنس، میانہِ امیر زُو، ووٚنمَے یَس، ژٕے چھُکھ امیر المومنین، ژٕے چھُکھ نصفہٕ دُنیاہس بادشاہت کران، ژٕے چھُکھ واریاہ تھوٚد مقام چھُے، شوٗبیا چانٮ۪ن شانن پٮ۪ٹھ یہِ جَو بوہرِ تُلٕنۍ؟ دَپان، میانہِ یارٕ، قیامت کہِ دۄہ تُلکھا میون بور پننٮ۪ن شانن پٮ۪ٹھ؟ یہِ ووٚتھُس واپس، دوٚپنس، میانہِ نبی زُو، میانہِ عمر رضی اللہ عنہ زُو حض وَندَے، مےٚ حض چھُ پنُن بور زیادٕ گوٚمُت، چٲنِس کیٛاہ کرٕ؟ اے امیر المومنین، دوٚپنس، تیٚلہِ کر خاموش میانہِ غلامہٕ۔ أمۍ تُل پانے پننٮ۪ن شانن پٮ۪ٹھ، ووت أمِس خاتوٗن نِش، دوٚپنس، دِ یِمن پننٮ۪ن بچن کھٮ۪ن تیار کٔرِتھ، دِ یِمن پننٮ۪ن بچن ژۄچہِ بنٲوِتھ۔ دپان، یہِ خاتوٗن چھِ ژۄچہِ بناوان، یہِ چھِ یِمن پننٮ۪ن بچن خٲطرٕ کھٮ۪ن تیار کران۔ منٛزٕ ییٚلہِ دان اوس ژھٮ۪تہٕ گژھان، فاروق اعظم اوسُس دپان، اے خاتوٗن، ژٕ مہٕ دِس پھۄکھ، ولہٕ بہٕ دِمس پانے پھۄکھ، ولہٕ بہٕ زالن پانے یہِ دان۔ دپان، فاروق اعظم اوس کۄٹھٮ۪ن پٮ۪ٹھ وسان، اتی اوس اتھ دانس پھۄکھ دِوان۔ مےٚ دوٚپ، یہِ چھُ وقتُک بادشاہ، یہِ چھُ وقتُک حکمران، یہِ چھُ وقتُک لیڈر، یہِ چھُ وقتُک میانہِ جوانا بادشاہ۔ یہِ چھُ نبی تاجدارن فرمومُت، اگر مےٚ پتہٕ کانٛہہ نبی آسہِ، سُہ آسہِ ہا سیدنا فاروق اعظم۔ اما ییٚمِس فاروق اعظمس یوٗت بوٚڑ سٹیٹس آسہِ، ییٚمِس امیر المومنینس یوٗت بوٚڑ مقام آسہِ، ویلیو آسہِ، تھزر آسہِ، یہِ دِیا دانس پانے پھۄکھ؟ یہِ ونیا أمِس خاتوٗنہِ، یہِ بیٚہیا میٚژِ پٮ۪ٹھ پانہٕ پتھر؟ دپان، نہ، نہ، امیر المومنین چھُ أتی تشریف فرما۔ ییٚلہِ ماجہِ ژۄچہِ مۄکلایہِ بنٲیِتھ، یِمو بچو کوٚر تناول، یٔڈ بٔرِتھ کھیوٚکھ۔ فاروق اعظم گوٚو أمِس خاتوٗن، دوٚپنس، خاتوٗن، فاروق اعظمس چھکھا معٲفی دِوان؟ تٔمِس چھے واریاہ کٲم، سُہ چھُے واریاہ بِزی نفر، تٔمِس آسہِ نہٕ یوکُن خیال پیوٚمُت، تٔمِس آسہِ نہٕ یوکُن نظر پیٚمٕژ، مگر ژٕ دِس معٲفی۔ یہِ ووٚتھ واپس، دوٚپنس، اے جوان، بہٕ کیٛاہ معٲفی دِمس؟ اگر نہٕ تُہۍ تہِ از یپٲرۍ آیو، خبر میانٮ۪ن بچن ما لگہِ ہا فاقہٕ، خبر میٲنۍ بچہِ ما شۄنٛگان از تہِ فاقے۔ فاروق اعظمس ووٚتھ چشمو اوٚش، خاموش، أمِس اوس غلام سۭتۍ، أمِس گوٚو نہٕ برداشت۔ دوٚپنس، خاتوٗن، ییٚمِس امیر المومنینس متعلق ژٕ ونان چھکھ، بہٕ دِمس نہٕ معٲفی، بہٕ بخشس نہٕ کینٛہہ۔ سُہ فاروق اعظم گوٚو یِہوٚے، سُہ امیر المومنین گوٚو یِہوٚے۔ فاروق اعظمن تُل پننِس رویس پردٕ تھوٚد، خاتوٗنہِ پیٚیہِ نظر، ہاے، أمِس ژٔج ودن کرٛیٚکھ نیٖرِتھ۔ دوٚپنس، میانہِ امیر زُو ووٚنمَے، گاش ووٚنمَے، ژٕ نے فاروق اعظم تہٕ ادٕ کُس؟ میانٮ۪ن بچن حض لٔگۍ فاقہٕ۔ دوٚپنس، اے خاتوٗن، معٲفی چھکھا دِوان امیر المومنینس؟ دوٚپنس، مےٚ مت حض کر تہٕ شرمند یا امیر، مےٚ مت حض کر تہٕ شرمند۔ مےٚ وَن، مےٚ ما گٔے غلطی اے امیر المومنین؟ یہِ گوٚو یوٗت بوٚڑ امیر المومنین ٲسِتھ چھُ نبی تاجدارن ہٕنٛز خدمت کران، عوامٕچ خدمت کران، یۄس تاجدار علیہ السلامن ذمہٕ دٲری دِژمٕژ ٲس، یہِ ذمہٕ دٲری چھُ نِباوان سیدنا فاروق اعظم۔ أمِس نہٕ پننہِ امیری پٮ۪ٹھ ناز، امیر المومنین آسنس پٮ۪ٹھ چھُنہٕ فخر کینٛہہ، امیر المومنین آسنس پٮ۪ٹھ چھُنہٕ ناز کینٛہہ۔ اوے کوٚر علمدار ملک کشمیرن بیان، دوٚپُن، نفس دِتِکھ اورے میٖنِتھ گژھکھے ژیٖنِتھ کرکھ نہٕ پھوٚت۔ بیٚیہِ جایہِ کوٚر علمدارن بیان، دوٚپُن، تمہِ نارٕ سوٗر گژھِ کوہن تہٕ بالن، بدکارن وارِ رٔٹِتھ پکناون توٚتُے، یعنی نارِ جہنمس کُن۔ کوٚت؟ علمدار حض فرماوان، تمہِ نارٕ سوٗر گژھِ کوہن تہٕ بال۔ کمہِ مکانُک چھُے میانہِ جوانا ژےٚ گُمنڈ؟ کمہِ دولتُک چھُے میانہِ جوانا ژےٚ گُمنڈ؟ کمہِ گاڑِ ہُنٛد چھُے ژےٚ گُمنڈ؟ کمہِ سٹیٹُک چھُے ژےٚ گُمنڈ؟ ول اتہِ ییٚلہِ فاروق اعظم چھُ نیران، یہِ چھُ قرآن منٛز پران آیت۔ اللہ رب العزت چھُ فرماوان، الیوم نختم علی افواہہم۔ ہتا ییٚمہِ دۄہ پروردگار انسان سٕنٛزن چانٹٮ۪ن کرِ مۄہر، ییٚمہِ دۄہ رب انسان سٕنٛزن چانٹٮ۪ن کرِ مۄہر، چانٮ۪ن تہٕ میانٮ۪ن چانٹٮ۪ن یی لگام لگاونہٕ۔ قرآن سورہ یاسینس منٛز فرماوان پروردگار، الیوم نختم علی افواہہم۔ ییٚمہِ دۄہ چانٹٮ۪ن کیٛاہ یی کرنہٕ؟ مۄہر یی کرنہٕ، لگام یی لگاونہٕ۔ ژٕ ونہٕ ہکھ کلام مگر ہٮ۪ککھ نہٕ ؤنِتھ۔ اتھ آسہِ رۄبن ووٚنمُت، اے دہانہٕ، گژھ سا کلوز، أزکہِ دۄہ کٔرزِ نہٕ کلام کینٛہہ، أزکہِ دۄہ کٔرزِ نہٕ کتھٕ کینٛہہ، أزکہِ دۄہ بولزِ نہٕ کینٛہہ۔ مےٚ دوٚپ، مولا، تیٚلہِ کُس بولہِ؟ رب کرن بیان، وتکلمنا ایدیہم۔ تلا جوانا وٕچھ، یِم اتھٕ کۭتیاہن گۄنہن چھِ نزدیٖک گٔمٕتۍ۔ تلا میانہِ بایہِ وٕچھ، یِمو اتھو کۭتیاہ گۄناہ چھِ کٔرمٕتۍ۔ ہاے، زٲنِتھ چھِ گۄناہ کٔرمٕتۍ نۄمو اتھو، انزٲنی چھِ انا اتھٕ گۄناہ کٔرمٕتۍ نۄمو اتھو۔ تتہِ ونہِ نہٕ چٲنۍ زبان، توے ووٚن شٲعرن، ستر کٔرزِ مجرمن ییٚلہِ مۄہر چانٹٮ۪ن پٮ۪ٹھ کر۔ قرآنس پٮ۪ٹھ ما چھُ کٲنٛسہِ شک؟ یہِ چھُ سۄ کِتاب لا ریب فیہ ہدی لل، ہے، اتھ منٛز چھے نہٕ شکٕچ کانٛہہ۔ اللہ تعالیٰ فرماوان، دوٚپُن، بہٕ کرے چانٹٮ۪ن قیامت کہِ دۄہ مۄہر۔ ٲس نہ کرِ نہٕ تتہِ کتھٕ، تتہِ نہ یِن نہٕ میانہِ جوانا دُنہِکۍ پٲٹھۍ، ولہٕ بہٕ دِمے رۄپیس 10,000 تہٕ مےٚ مۄکلاو، بہٕ دِمے رۄپیس 20,000 تہٕ مےٚ مۄکلاو، بہٕ دِمے رۄپیہِ لچھ تہٕ مےٚ مۄکلاو۔ اللہ رب العزت فرما، الیوم نختم علی افواہہم۔ دوٚپُن، چانٹٮ۪ن یِن مۄہر کرنہٕ۔ شٲعر ونان، خدایا، ستر کٔرزٮ۪م مجرمن ییٚلہِ مۄہر چانٹٮ۪ن پٮ۪ٹھ کرکھ۔ نرِ زنٛگہٕ أچھ دِن گوٲہی، یا الہی۔ الٰہی، عفو کر۔ علمدارن فرمو، نفس دِتِکھ اورے میٖنِتھ، گژھکھے ژیٖنِتھ، کرکھ نہٕ فوت۔ فاروق اعظم ییٚلہِ یِژھ ہِش آیت پران قرآن مجید منٛز، یہِ کران قرآن مجیدٕے بند۔ امیر المومنین کران قرآن مجیدٕے بند، اتی لاگان ودُن، یاد چھُس پیوان قیامتُک دۄہ، اتی لاگان ودُن، یاد چھُس پیوان عذاب قبر، اتی لاگان ودُن، یاد چھُس پیوان قیامتٕچ سۄ گٔر۔ 50,000 ؤرین برابر کُنُے دۄہ۔ حضورو فرمو، گۄناہ گارن آسہِ امہِ دۄہ آفتاب کلن نزدیٖک۔ کلن نزدیٖک آسہِ گۄناہ گارن آفتاب۔ وٕنکٮ۪ن چھُ آفتاب کروڑا میٖل دوٗرِ۔ اے سی تہِ تراوان، فین تہِ چلاوان، کوٗلر تہِ انان، تمام چیٖز تُرنہِ آبہٕ ہٕنٛدرِ آبہٕ، غسل تہِ کران، وضو تہِ بناوان، لیکن تیٚلہِ تہِ چھنہٕ گرمی ژلان۔ ہاے میانہِ جوانا، ییٚلہِ یِہوٚے آفتاب آسہِ گۄناہ گارن کلن نزدیٖک، زمیٖن آسہِ ترام، النفسی النفسی ہُنٛد عالم آسہِ، نیٚچوٗ آسہِ اَکہِ نیکی باپتھ پریشان، مول آسہِ اَجہِ نیکی باپتھ پریشان۔ قرآن مجید کران بیان، یوم یفر المرء من اخیہ۔ دوٚپُن، بوے ہا ژلہِ پننِس بٲیِس نِش، مول ہا ژلہِ پننِس نیٚچوِس نِش، موج ہا ژلہِ پننہِ کورِ نِش۔ اتہِ آسہِ النفسی ہُنٛد، النفسی ہُنٛد عالم۔ اوے قرآن مجید کران بیان۔ اللہ رب العزت فرماوان، فاروق اعظم رضی اللہ تعالیٰ عنہ ییٚلہِ یِژھ آیت اوس تلاوت کران، قرآن مجید چہِ یِم آیت اوس بیان کران، فرماوان، قرآن اوس بند کران تہٕ لاگان اوس ودُن۔ ییٚلہِ ودان اوس، ییٚلہِ اوٚش اوس تراوان، اتی اوس بے ہوش گژھان، منٛزٕ اوس گژھان بیدار، زمیٖن پٮ۪ٹھ اوس گاسہٕ تُلان۔ دپان اوس، واے خداے، بہٕ کیازِ بنووتھس فاروق اعظم؟ بہٕ کیازِ اوسُس نہٕ یِہوٚے گاسہٕ؟ رب سٕنٛزِ بارگاہہِ منٛز آسہِ ہم نہٕ قیامت کہِ دۄہ حسابٕے۔ بہٕ کیازِ زایس پننہِ ماجہِ؟ یہِ چھُ امہِ آیہِ ندامت منگان، امہِ آیہِ عاجزی کران، امہِ آیہِ انکسٲری کران۔ رب کران بیان، الیوم نختم علی افواہہم۔ دوٚپُن، ییٚمہِ دۄہ چانٹن یی کیٛاہ کرنہٕ؟ مۄہر کرنہٕ۔ اتہِ کٕم کرن کلام؟ وتکلمنا ایدیہم۔ یِم دِن چٲنِس حقس منٛز گوٲہی۔ اگر ژےٚ رُت آسٮ۪تھ کوٚرمُت، یہِ دَپٮ۪س، رۄبا، یہِ حض اوسُے دۄہے قرآن پران، یہِ حض اوسُے حلال کھٮ۪وان، یہِ حض اوسُے حرام نِش دوٗر روزان۔ نتہٕ اگر میٲنۍ پٲٹھۍ گۄناہ گٲری آسہِ گٔمٕژ، دَپٮ۪س، رۄبا، یہِ حض اوسُے گۄناہن قریب گژھان۔ بہٕ نہ حض اوسُس نہٕ یژھان گۄناہ کرُن، مگر أمۍ کرنوونس۔ بہٕ نہ حض اوسُس نہٕ یژھان، اللہ تعالیٰ بچٲوِن، شراب چیوٚن، مگر أمۍ چاونوونس۔ بہٕ نہ حض اوسُس نہٕ یژھان زار گِنٛدُن، مگر وتکلمنا ایدیہم، کتھٕ کٕم کرن؟ اتھٕ۔ گوٲہی کُس سا دی؟ اللہ تعالیٰ فرماوان، وتشہد ارجلہم، گوٲہی دِن چٲنۍ کھۄر پانے۔ گوٲہی دِن أمِس اِنسان سٕنٛدۍ جسمٕکۍ تان پانے، یِم تان کرن کتھٕ قیامت کہِ دۄہ۔ اگر رُت کوٚرمُت آسٮ۪تھ تہٕ رُتُے ونن، اگر بُرٲیی کٔرمٕژ آسٮ۪تھ تہٕ بما کانوا یکسبون، یِم دِن تِمن کامٮ۪ن متعلق گوٲہی جو ہم نے دنیا میں کیے ہیں۔ وۄنۍ کیٛاہ کرو؟ رُتُے۔ یِم کھۄر دپان، رۄبا، أسۍ حض ٲسی مسجد کُن پکان، أسۍ حض ٲسی ہمیشہِ مسجدن کُن نیران۔ یہِ دی گوٲہی انسان سٕنٛدِس حقس منٛز۔ اگر گوٲہی رٕژ میلے، رۄب دپٮ۪کھ، نیوٗن سا میانہِ فضلہٕ سۭتۍ کوٚت؟ پکنٲوُن جنتس۔ بیٚیہِ کیٛاہ چھُ ضروٗرت؟ عذاب قبر چھُ واریاہ خطرناک جاے، چھُ عذاب قبر، قبر واریاہ خطرناک۔ خدا کی قسم، کبھی اس کے بارے میں پڑھا کرو۔ قبرِ ہُنٛد عذاب چھُ واریاہ کٹھِن عذاب۔ کینژن قبر چھے پوش زن شیرے، کینژن قبر چھے۔ کینٛہہ گٔے صاحبو چانے ویرے، کینٛہہ گٔے زیرے اکہِ گمراہ۔ تلا ہتا میانہِ جوان، کر امہِ قبرِ ہٕنٛز تیٲری، فکر کر امے قبرِ ہٕنٛز، یتھ قبرِ منٛز ہمیشہِ چھُ وسُن، ہمیشہِ چھُ گژھُن، ہمیشہِ چھُ نیرُن۔ اسہِ پزِ امہِ قبرِ ہٕنٛز کیٛاہ کرٕنۍ؟ تیٲری کرٕنۍ۔ علمدار فرماوان، تمہِ نار سوٗر گژھِ کوہن تباہ، کل ما علیہا، ییٚلہِ سورُے گژھِ فنا، کل من علیہا فان، سورُے گژھِ نیست و نابود۔ مےٚ وَن تا تیٚلہِ کمہِ چیٖزُک چھُ اَسہِ گُمنڈ؟ تیٚلہِ کمہِ چیٖزٕچ چھِ اَسہِ دُنیاہَس منٛز گٔمٕژ کیٛاہ؟ یَتھ پٮ۪ٹھ ژےٚ اَنا چھُے گوٚمُت، یَتھ پٮ۪ٹھ مےٚ اَنا چھُ گوٚمُت۔ جب یہ دنیا ہے ہی نہیں کچھ۔ نبی پاک علیہ السلام سٕنٛدِس دورس منٛز آو حضرت علی کرم اللہ وجہہ الکریم اوٚنُن اَکہِ دۄہ ہار، ہار اوٚنُن، یہِ دیُتُن کٔمِس؟ حضرت فاطمہ۔ دوٚپنَس، گژھ یہِ لاگ۔ حضور علیہ السلام آیہِ دۄیہِ ترٛیٚیہِ دۄہہِ اورٕ، تِم ٲسۍ گۄڈٕنٮ۪تھ سمکھان کٔمِس؟ حضرت فاطمہ رضی اللہ عنہا۔ ییٚلہِ فاطمہس کُن نظر ترٲوٕن، اتہِ وُچھُن أمِس سۄن سُنٛد ہار کیٛاہ ترٛٲیِتھ؟ نٲلۍ۔ دروازٕ پٮ۪ٹھے درٛاے واپس۔ کیٛاہ درٛاے؟ دروازٕ پٮ۪ٹھے درٛاو تاجدار واپس۔ فاطمہ گٔے حیران، دوٚپُن، ہے، یہ کیا وجہ؟ نبی تاجدارن چھُنہٕ أزیُک تام امہِ آیہِ زٕہٕنۍ کوٚرمُت۔ تِم چھِ ٲسمٕتۍ گۄڈٕ کران اورٕ یِوُنُے ملاقات، دست بوسی، ڈیکس کران بوسہٕ، پانس سیٖنس سۭتۍ رٹان حضرت فاطمہ، مگر امہِ دۄہ نہٕ، امہِ دۄہ پھِرۍ واپسٕے۔ فاطمہ لوٚگ کیٛاہ؟ ودُن لگہِ نا اچانک یِم چیٖز۔ اوٚش ترٛووُن۔ اورٕ آو حضرت علی کرم اللہ وجہہ الکریم۔ کیٛاہ دٔلیٖل؟ ہے علی، از آو بابہٕ اورٕ، مگر مےٚ سۭتۍ کوٚرُن نہٕ کلام، خبر خٲر چھا؟ تمہِ آیہِ کٔرٕن نہٕ گُفتار، خبر خٲر چھا؟ دوٚپنَس، فاطمہ، کیٛاہ دٔلیٖل، کیٛاہ وجہ؟ نبی پاکس نِش گوٚو حضرت علی کرم اللہ۔ ہورٕ ودان جناب نبی تاجدار، یورٕ ودان حضرت علی المرتضیٰ۔ ییٚلہِ تاجدارس نِش گوٚو، أمِس وُچھُن اوٚش وسان۔ کیٛاہ حض دٔلیٖل یا رسول اللہ؟ ہورٕ چھے فاطمہ ودان، کوٗر ودان، یورٕ چھِو تُہۍ ودان یا رسول اللہ۔ یہِ کیٛاہ دٔلیٖل، یہِ کیٛاہ وجہ؟ دَپان، اے علی، فاطمہ کے گلے میں میں نے سونے کا ہار دیکھا۔ مےٚ دوٚپ، یہِ گوٚو فاطمہ ییٚلہِ سۄن لاگہِ، میانٮ۪ن غریٖب اُمت چٮ۪ن کورٮ۪ن کیٛاہ بنہِ؟ غریٖب اُمت چٮ۪ن کورٮ۪ن کیٛاہ بنہِ؟ تِم کوٚت گژھن؟ تِم کیٛاہ کرن؟ اس لیے میں نے فاطمہ سے کلام نہیں کیا۔ علی المرتضیٰ دوٚپنس، اے فاطمہ، جو گلے میں ہار تم نے سونے کا پہنا ہے، اسی وجہ سے نبی نے تیرے ساتھ بات نہیں کی ہے۔ فاطمہ ؤژھ، دوٚپنس، اے علی، یہ ہار جا کے مدینے میں اس غریب کو دے آؤ جو مدینے میں سب سے زیادہ غریب ہے۔ آج کے بعد فاطمہ اپنے گلے میں کبھی سونا لگائے گی نہیں۔ دنیا کو کبھی میرے نبی نے ترجیح دی نہیں۔ دوٚپُن، عائشہ، اگر بہٕ یژھے، یہِ کوہِ اُحدُک پہاڑ پکناو بہٕ پانس پتہٕ پتہٕ، مگر سۄنہٕ سٕنٛزِ شکلہِ منٛز، لیکن بہٕ نہ حض چھُسے نہٕ یِم چیٖز کرنہٕ خٲطرٕ تیار۔ مےٚ چھُنہٕ دُنیا ضروٗرتھٕے۔ میں نے دنیا کو کیا کرنا ہے، آخرت اس سے اچھا گھر ہے۔ ٲخرتُک گرٕ چھُ ابداً ابدا۔ جوانو، سُدھر جاؤ۔ علمدار دپان فرماوان، تمہِ نار سوٗر گژھِ کوہن تباہ لٲن بدکارن وارِ رٔٹِتھ پکناون توٚتُے، مگر نافرمانن افسوس کھیاون، نافرمانن افسوس کھیاون، تتہِ ہا دپہم زاس کتھ کیُتھ۔ تتہِ دپہم نصر باب جنگل کھسُن گٔیم خٲمی۔ علمدار فرمان، نصر باب جنگل کھسُن گٔیم خٲمی۔ مےٚ ہا دوٚپ یہِ آسہِ بٔڑ عبادت، وُچھ تہٕ یہِ ٲس بٔڑ بدنٲمی۔ گر ٲس کرٕنۍ کُنی کتھ۔ اے میانیو جوانو، میانیو عزیزو، میانیو بزرگو، ییٚمۍ نہٕ پنُن پان وُنیُک تام پرزنو، 60 وُہُر گوٚو میون عزیز، 90 وُہُر گوٚو میون بزرگ، مگر وُنہِ چھُس نہٕ پان توٚگمُت پرزناونُے، وُنہِ چھُس نہٕ پنُن وجوٗد توٚگمُت پرزناوُن۔ ییٚمۍ نہٕ پنُن پان پرزنو، رۄبس کتہِ پرزنایہِ؟ سر ٲس کرٕنۍ، ییٚمۍ نہٕ وجوٗدٕے پرزنو، أمۍ چھَنہٕ حض عمر کٔرمٕژ ضایع۔ فِکر، فِکر، فِکر۔ ییٚمۍ جوانن نہٕ فِکر کٔر، سُہ چھا جوان؟ ییٚمۍ جوانن نہٕ ٲخرتُک غم روٚٹ، سُہ چھا جوان؟ یہِ رٹن دُنیہٕچ پریشٲنی، کرنا کیا ہے؟ آخرت کی پریشانی رٹ، لے لو، آخرتُک غم رٹ، دُنیہٕکۍ غم گژھن پانے دوٗر۔ ژےٚ تہٕ مےٚ روٚٹ دُنیا، ہتہٕ حض وۄنۍ کیٛاہ کَرٕ، مکانس چھےٚ دارِ کرنے۔ ژٕ کھوژ کٔمِس؟ رب فرماوان، "ومن یتق اللہ یجعل لہ مخرجا۔" رب دپان، "مجھ سے ڈرو، مجھ سے۔" اہن حض مولا، دوٚپُن، "یجعل لہ مخرجا۔" وتہٕ کرٕ بہٕ پانے آسان۔ وتہٕ کرٕ بہٕ پانے سہل، رزق دِمہٕ بہٕ پانے، مگر شرط اس کے لیے یہ ہے کہ اللہ سے ڈرو۔ اذان گٔے، وۄنۍ چھُنہٕ دُکانس پٮ۪ٹھ بِہُن، وۄنۍ کوٚت چھُ یُن؟ صبح گٔے کنن، "الصلاۃ خیر من النوم"، بس اب سونا نہیں ہے، اب ایک دم سے بستر کو الگ کرنا ہے۔ بس رب کو کہنا ہے، "مولا میں حاضر ہوں۔" وننہٕ سۭتۍ کیٛاہ گوٚو؟ بہٕ چھُس ہُمۍ سُنٛد تہِ، بہٕ چھُس ییٚمۍ سُنٛد تہِ، بہٕ چھُس ییٚمۍ سُنٛد تہِ۔ ییٚلہِ نہٕ پتہٕ تلہٕ کِہیٖنۍ اوس۔ توے چھِنہٕ أسۍ أکِس چیٖزس پٮ۪ٹھ ڈٹان، أکِس قولس پٮ۪ٹھ چھِنہٕ أسۍ کِہیٖنۍ۔ کیٛازِ؟ اَسہِ ما چھُ یہِ دراصل خوف؟ اَسہِ چھُنہٕ خوف اللہ تعالیٰ سُنٛد۔ رب دپان، "ومن یتق اللہ"، قرآن سورہ طلاق پٔرِو یورٕ گٔژھتٕے۔ رب فرمان، "ومن یتق اللہ یجعل لہ مخرجا۔" دپان، یُس دُنیاہس منٛز چھُ مےٚ کھوژان، بہٕ چھُس تٔمۍ سٕنٛز وتہٕ کران آسان، مشکلات کران، پریشٲنی کران۔ پتہٕ کیٛاہ فرمو اللہ رب العزت؟ "ویرزقہ من حیث لا یحتسب۔" دوٚپُن، رزق دِمے تپٲرۍ، یپٲرۍ نہٕ گُمانے آسہِ۔ سوزے تپٲرۍ یپٲرۍ۔ مگر اسہِ ییٚلہِ نہٕ خوفٕے، اسہِ ییٚلہِ نہٕ ڈرٕے، اسہِ ییٚلہِ نہٕ رۄب سٕنٛز پننہِ جایہِ گوٚو گُمانے، خیالٕے کوٚرُتھ، اے، اسہِ ما چھُ خۄداے سٕنٛدِس بارگاہس منٛز کیٛاہ گژھُن؟ ثم لتسألن یومئذ عن النعیم۔ ییٚمہِ دۄہ پروردگار ہر کُنہِ نعمتس متعلق کیٛاہ کرِ؟ سوال کرِ، سوال۔ اس لیے رب کران بیان، یا ایھا الناس، لوگو، تکبر ترٲیِو، انانیت ترٲیِو، بڑی می ترٲیِو۔ کۭتیاہ آے یِمو دولت کِس بُنیادس پٮ۪ٹھ خۄدٲیتُک کوٚر دعویٰ۔ کتھ پٮ۪ٹھ؟ دولت کِس بُنیادس پٮ۪ٹھ کوٚرُکھ خۄدٲیتُک دعویٰ۔ مگر رب دپان، مےٚ تھوٚو نہٕ تِہُنٛد تاج و تخت تہِ کُنہِ۔ نہ روٗدۍ تِمے کُنہِ۔ تتہِ کمہِ روٗد؟ تتہِ روٗد ناو زِندٕ، حبشہِ پٮ۪ٹھ آو غلام۔ کتہِ پٮ۪ٹھ؟ تتہِ روٗد نہٕ نمروٗد سُنٛد ناو کُنہِ۔ تتہِ روٗد نہٕ فرعون سُنٛد ناو کُنہِ۔ تتہِ روٗد نہٕ ابو لہب تہٕ ابو جہل سُنٛد ناو کُنہِ۔ یِم پانس ٲسۍ ونان، اسہِ چھُ بوٚڑ سٹیٹس۔ یِم پانس ٲسۍ ونان، اسہِ چھُ بوٚڑ ناو۔ رب دپان، مےٚ تھٲے نہٕ یِم کُنہِ۔ مولا، ژےٚ کٔمِس دیُتُتھ ناو؟ دوٚپُن، ییٚمِس نہٕ لُکن ہٕنٛزن نظرن منٛز سٹیٹسٕے اوس، ییٚمِس نہٕ لُکن ہٕنٛزن نظرن منٛز کانٛہہ ویلیوٗوٕے اوس، ییٚمِس نہٕ لُکن ہٕنٛزن نظرن منٛز کانٛہہ وقعتٕے ٲس۔ یہِ کُس اوس؟ حبشہِ پٮ۪ٹھ آو غلاما، مٔلۍ تہِ اوسُس نہٕ منٛگان کانٛہہ ہیوٚن مکس منٛز۔ صدیق رضی اللہ عنہ آو اکہِ دۄہ نبی تاجدارس، دوٚپنس، زُو حض وندے یا رسول اللہ، غلام اکھ حض چھُ حبشہِ پٮ۪ٹھ آمُت، یِہوٚے چھُ چٲنِس محبتس منٛز گوٚمُت دیوان۔ تتہِ سیٚکہِ پٮ۪ٹھ روزُن کران برداشت، کٲنٛٹہٕ لورٮ۪ن ہُنٛد چوب کھیٚنۍ کران برداشت۔ اے ابو بکر، وۄنۍ کیٛاہ؟ میانہِ نبی، بہٕ چھُس دپان، بہٕ ہٮ۪من سُہ غلام مٔلۍ، مٔلۍ ہٮ۪تھ کرن آزاد۔ میرے نبی نے فرمایا، ابو بکر مبارک ہو، ییٚلہِ سُہ بلال مٔلۍ ہیٚنہِ گژھکھ، مےٚ تہِ تھٲیزِ تُہنٛزِ خریدٲری منٛز شٲمِل۔ یہِ چھُ سٹیٹس۔ یہِ چھُ مقام۔ بلال کِس بنا پر رب دپان، میٲنِس دربارس منٛز چھُنہٕ تِمن عزت، یِم بجن بجن گاڑٮ۪ن منٛز نژان آسن تہٕ خداے آسٮ۪کھ گوٚمُت۔ یِم بجن بجن بلڈنگن منٛز روزان آسن تہٕ مگر خداے آسٮ۪کھ گوٚمُت مٔشِتھ۔ میانہِ رب، تیٚلہِ کمن چھُ عزت؟ قرآنن کوٚر بیان، "ان اکرمکم عند اللہ اتقاکم۔" دوٚپُن، میٲنِس دربارس منٛز چھُ تِمن عزت، تِمن ویلیو، تِمن مقام، تِمن مرتب، جو دنیا میں سب سے زیادہ متقی اور پرہیزگار ہوگا۔ اوے ووٚن علمدارن پوٚز دپان، پن زن نٹکھ، اپُز دپان لگی رس۔ محمد ترٲوِتھ ابلیس رٹکھ، خۄداے دیُتُے تہٕ کھٹکھ کس؟ پوٚز دپان پن زن نٹکھ۔ پوٚز چھُ واریاہ ٹیوٚٹھ۔ اتھ منٛز گژھِ بوے تہِ مُخٲلِف، اتھ منٛز گژھِ مول تہِ مُخٲلِف، اتھ منٛز گژھِ موج تہِ مُخٲلِف، یار تہِ گژھِ، دوست تہِ گژھِ، ہر کانٛہہ ہیٚکہِ مُخٲلِف گٔژھِتھ، مگر ڈرُن چھُنہٕ، تٔمِس چھُ پتہ، وقل جاء الحق ان الباطل۔ پوٚز چھُ پوٚز، پوٚز چھُ بارسس یِوان۔ اتھ چھُ ٹایم لگان، مگر بارسس چھُ یِوان۔ اتھ تھٲیزیو خیال۔ اپُز دپان لگی رس۔ ما چلٮ۪س۔ اپزِس اگر ساس پوٚز رلاوو، پوٚز بنہِ۔ یہِ چھُ تیٚلہِ تہِ کیٛاہ؟ اپُزُے۔ یہِ زن ہاوو دُنیاہس، ہاونہٕ سۭتۍ کیٛاہ گژھِ؟ تٔمِس چھَنہٕ پَیی۔ علیم بذات، پوٚز کیٛاہ چھُ تہٕ صحیح کیٛاہ چھُ تہٕ کیٛاہ چھُ تہٕ خراب کیٛاہ چھُ، یہِ چھِ تٔمِس پَے، تٔمِس جبارس۔ تٔمِس چھَنہٕ وننٕچ ضروٗرت۔ نہ، نہ۔ اپُز دپان لگی رس، محمد ترٲوِتھ ابلیس رٹکھ۔ ژےٚ ترٲوٕتھ وتھ کٔمۍ سٕنٛز؟ نبی تاجدار سٕنٛز۔ رٔٹٕتھ کٔمۍ سٕنٛز وتھ؟ ابلیس سٕنٛز۔ گژھان چھُکھ گۄناہ کرنہِ، دپان مےٚ کُس چھُ وٕچھان۔ بیہوان چھُکھ تنہٲیی منٛز موبایلس پٮ۪ٹھ غلط کٲم کرنہِ، دپان مےٚ کُس چھُ وٕچھان۔ دوٚپنَے محمد ترٲوِتھ ابلیس رٹکھ، خۄداے دیُتُے تہٕ کھٹکھ کس؟ ہتا نادان انسان، ہتا بیقل انسان، ہتا بیوقوف انسان، ژےٚ ییٚمِس پٮ۪ٹھ ایمان اوٚنمُت چھُتھ، تٔمۍ چھِنَے زٕ فرشتہٕ تھٲومٕتۍ ژےٚ، کرامن کاتبین یعلمون ما۔ یِم چھی ژےٚ تی لیکھان، یہِ ژٕ کران چھُکھ، یہِ ژٕ ونان چھُکھ، یہِ ژٕ وٕچھان چھُکھ، یہِ ژٕ بوزان چھُکھ، یہِ ژٕ بولان چھُکھ، وہ سارا تیرا لکھ کے ہے۔ یہِ گژھِ نہٕ ڈِلیٖٹ کینٛہہ موبایلٕکۍ پٲٹھۍ، یہِ گژھِ نہٕ فارمیٹ کینٛہہ، یہِ گژھِ نہٕ میانہِ جوانا کوڈ تھاونہٕ سۭتۍ کینٛہہ۔ تیٚلہِ یہِ گژھِ ڈِلیٖٹ ضروٗر، لیکن تب یہ ڈِلیٖٹ ہو جائے گا جب تم پختے دل سے توبہ کرو گے۔ ابلیس رٔٹِتھ، محمد ترٲوِتھ، خۄداے دیُتُے۔ ہے، ژےٚ ہسا چھُے دِنہٕ واجیٚنۍ ذات پروردگار، ژٕ کٔمِس چھُکھ ژوٗرِ تھاوان؟ ژےٚ کٔمِس نِش چھُکھ کھٔٹِتھ تھاوان؟ تَتہِ چھُنہٕ کھٔٹِتھ، تَتہِ چھِ خۄدایَس پتہ کٕہٕنٛدِس چندس منٛز کوتاہ چھُ۔ تَتہِ چھُ رۄبَس پتہ کٕہٕنٛدِس دِلس منٛز۔ تَتہِ چھُ رۄبَس پتہ کُس کَمہِ نیتہٕ چھُ آمُت تہٕ کٔمِس کۄس نیت چھِ یور یِنہٕ خٲطرٕ۔ اس لیے بنٲیِو پنٕنۍ نیت صحیح۔ دَپُس، خدایا، أسۍ آیہِ صرف، صرف، صرف چانہِ رضا خٲطرٕ، بیٚیہِ آیہِ أسۍ پننٮ۪ن گۄنہن۔ تی چھا؟ تی چھا؟ ییٚلہِ ہاوو، تیٚلہِ ہاوو کس؟ دُنیہکٮ۪ن لُکن کیٛاہ ہاوو؟ یِمن کیٛاہ ہاوو؟ یہِ چھُ کالہٕ ژےٚ سۭتۍ تہٕ صُبحس بیٚیِس سۭتۍ۔ أمِس کیٛاہ بھروسہٕ؟ بھروسہٕ تھاو کٔمِس پٮ۪ٹھ؟ سۄے چھِ ذات ہمیشہِ روزن واجیٚنۍ، سۄے چھِ عزت دِنہٕ وول۔ وتعز وتذل بیدک۔ رب دپان، عزت دِنۍ چھِ میٲنۍ کٲم، عزت نِنۍ تہِ چھِ میٲنۍ کٲم۔ اس لیے پننِس عزتس کٔرِو پانے رٲچھ۔ اگر کٲنٛسہِ مقام دیُتُکھ، کانٛہہ لوٚگ نوکری، وۄنۍ چھَنہ أمِس اَتھ نوکری رٲچھ کَرٕنۍ۔ وۄنۍ چھُ أمِس ڈیوٹی تہِ گژھُن۔ وۄنۍ اگر یہِ گری بیوٗٹھ تہٕ وقت واتہِ، أمِس واتہِ پیپرٕ ہن گرٕ۔ واتٮ۪س نا؟ أمِس دَپہِ وۄنۍ گورمنٹ، دَپٮ۪س، "تکلیٖف کٔرۍ زِ نہٕ یور یُنُک، وۄنۍ بِہزِ گرے۔" أمۍ کتھ دِژ لتھ؟ پننِس عزتس پانے، پننِس رزقس پانے۔ ژےٚ دیُتنَے کُمار صٲبہ خۄدا صٲبن مقامہٕ، یتھ مقامس چھِ وۄنۍ کُمار صٲبس پانے رٲچھ کرٕنۍ، چھےٚ نا؟ وۄنۍ ما چھُ تمہِ آیہِ پکُن ییٚمہِ آیہِ عام انسان پکہِ؟ وۄنۍ ما چھِ تِم کامہِ کرنہِ ییٚمہِ سۭتۍ ناراض گژھِ خۄدا؟ تہٕ اتھ چھِ پانے رٲچھ کرٕنۍ۔ انما یخشی اللہ من عبادہ العلماء۔ رب دپان، مےٚ چھِ کھوژن وٲلۍ ساروی کھۄتہٕ زیادٕ، تِم چھِ علماء آسان۔ کم؟ عٲلِم آسان۔ مگر أسۍ کیٛاہ کرو؟ علمدار فرماوان، دپان، نیک ڈولن، ہاں، نیک بد پھلن، بے عقل کرن امامت۔ علمدار حض فرمان، نیک ڈولن، بد پھلن، نیکن سۭتۍ چھُو نہٕ کٕہٕنۍ۔ اصلس سۭتۍ چھُو نہٕ وٕنکٮ۪ن۔ نہ، نہ۔ ییٚتہِ چھِ سٲری، یُس اپُز وَنہِ، یُس ڈکیتی کرِ، یُس لُکن کیٛاہ ہر کُنہِ چیٖزُک اجازت تہِ دِیہِ۔ 5 منٹ کے لیے۔ لُکھ کتھ سۭتۍ چھِ؟ أتھۍ سۭتۍ۔ ہے قرآنہ ونان ییٚمہِ آیہِ، دپان، اتھ سۭتۍ کیٛاہ چھُ؟ ہے اسلامہ ونان ییٚمہِ آیہِ، دپان، اسہِ کیٛاہ اتھ سۭتۍ؟ ہے دیٖنہ ونان ییٚمہِ آیہِ، دپان، اسہِ کیٛاہ اتھ سۭتۍ؟ ییٚتہِ چھُ دیٖن چلان وٕنکٮ۪ن مرضی مطابق، پننہِ مرضی مطابق۔ ییٚتٮ۪تھ خۄش گژھِ، تتٮ۪تھ کرن تِہنٛزٕے کتھ۔ 5 منٹ کے لیے، یعنی پننہِ مرضی مطابق۔ علمدارن فرموو، نیک ڈولن، بد پھلن، بے عقل کرن امامت، ویتھو ہکن ہنر گرزن، تیٚلہِ مالہِ آسی واندر راج۔ یا ایھا الناس، لوگو، انا خلقناکم، بہٕ چھُس تُہُنٛد خۄدا ییٚمۍ تُہۍ پٲدٕ کٔرنو، من ذکر و انثی، أکسٕے مردس نِش، أکسٕے خاتوٗن نِش، وجعلناکم شعوبا و قبائل، اَمہِ پتہٕ بنٲومو مےٚ تُہۍ قبیلہٕ، بیٚیہِ بنٲومو شعبہٕ، اَمہِ موٗجوٗب نہٕ کینٛہہ تُہۍ کٔرِو اکھ أکِس پٮ۪ٹھ فخر، ہے بہٕ چھُسے رٲتھٕر تہٕ یہِ چھُے کُمار، ہُہ چھُے وگے تہٕ یہِ چھُے نجار۔ اتھ پٮ۪ٹھ کٔرۍ زِ نہٕ فخر تہٕ ناز۔ یِم بنایہِ نہٕ خۄداین فخر تہٕ ناز کرنہٕ خٲطرٕ یِم زٲژٕ۔ از ییٚلہِ نکاح گژھان، گۄڈٕ چھِ ونان، ذات کیٛاہ چھس؟ ہتا نادان انسان، ژےٚ کیٛاہ چھُے دیٖن توٚرمُت فکرِ؟ ژےٚ کیٛاہ چھُے اسلام توٚرمُت فکرِ؟ ژےٚ کیٛاہ چھُے قرآن توٚرمُت فکرِ؟ رب فرماوان، مےٚ بنٲو ذات امہِ موٗجوٗب، مےٚ بنٲے قبیلہٕ امہِ موٗجوٗب۔ کیٛازِ؟ لتعارفوا، مےٚ دوٚپ، تُہۍ یِیِو پانہٕ ؤنۍ پرٛزناونہٕ۔ تُہۍ یِیِو پانہٕ ؤنۍ۔ تیٚلہِ کٔمِس چھُ عزت؟ رب دپان، ان اکرمکم عند اللہ اتقاکم۔ نبی تاجدارن فرموو، نکاح چھُ ژۄن چیٖزن پٮ۪ٹھ گژھان۔ کٔژن؟ کٔرِزیو ژورن چیٖزن پٮ۪ٹھ۔ ٹاٹھۍ نبی کیٛاہ کیٛاہ؟ دوٚپُن، یا کٔرزیو حُسنس پٮ۪ٹھ، یا کٔرزیو، نتہٕ کٔرزیو مالدٲری پٮ۪ٹھ، نتہٕ کٔرزیو کاسٹس پٮ۪ٹھ، نتہٕ چھُ گژھان یِہوٚے نکاح دیندٲری پٮ۪ٹھ۔ عرض آو کرنہٕ، یا رسول اللہ، نہ حض، ترجیح کتھ دِمو؟ حُسنس حض، مالس حض، کاسٹس حض؟ فاظفر بذات الدین، ترجیح دیٖزیو دیٖنس۔ کتھ؟ حُسن اگر کمٕے آسٮ۪س، دیندٲری آسٮ۪س، اخلاق آسٮ۪س، کٔرزیو نکاح۔ مالدٲری اگر، دیندٲری آسٮ۪س، صُبحس سُلہِ وۄتھان واجٮ۪نۍ آسہِ نکاح۔ ہاں، اگر کاسٹ لووٕے پٔہنۍ آسٮ۪س، پرواے چھُنہٕ، مگر دیندٲری آسٮ۪س نکاح۔ مگر از کُس چھُ کران؟ اس لیے میانیو جوانو، دین سمجھو، اسلام سمجھو، قرآن سمجھو۔ ییٚلہِ بزرگانِ دین کٲنٛسہِ سۭتۍ محبت ٲسۍ کران، یِم کٕہٕنٛدِ خٲطرٕ ٲسۍ کران؟ نہ ٲسۍ تِم تِمن رشتہٕ دار آسان، نہ ٲسۍ تِم کانٛہہ خوٗنی رشتہٕ۔ تِم ٲسۍ کران تِمن سۭتۍ محبت، مگر صرف از رضایہِ ذاتِ پاکہِ حضرتِ۔ اللہ تعالیٰ دین وننہٕ بوزنہٕ کھۄتہٕ عمل کرُن۔ یتھ جماعتس کٔرِن نارس گُلزار، یہِ بستی کٔرِن آباد۔ یتھ مسجد چھُ تۄہہِ وُنیُک تام واریاہ پونٛسہٕ لوگمُت۔